خاموش ؤری کیٛاہ گوٚو؟ خاموش ؤری گوٚو سُہ، ییٚلہِ یہِ سمجھ چھُنہٕ یِوان زِ کیٛاہ چھُ سپدان، خۄدایَس نِش چھُنہٕ کِہیٖنۍ بوزان، نہ کینٛہہ نظرِ گژھان، کِہیٖنۍ تہِ چھُنہٕ محسوٗس سپدان۔ شیطان چھُ وَنان، تُہۍ چھِو سنکی، تُہۍ چھِو پرٛٮ۪تھ کانٛہہ کوٗشِش ہوشہِ خٲطرٕ کران۔ مےٚ چھُ باسان زِ ییٚتِکۍ واریاہ لوٗکھ چھِ یِمن خاموش ؤرین منٛز رٲومٕتۍ۔ آیت 2۔ یوہان ووٚن مےٚ ظہوٗرس مُتعلق، لیکھ یا لیکھ، لیکھ صاف صاف کوتن پٮ۪ٹھ، یُس زن پکان پکان پرٛٮ۪تھ کانٛہہ دوٗرِ پٮ۪ٹھ پٔرِتھ ہیٚکہِ۔ سُہ چھُ ونان زِ سُہ چھُ ضروٗر تھاوِ پننِس پوٗرٕ وٲنٛسہِ یاد سُہ لفظ یِم خۄدایَن تۄہہِ ؤنۍ، خۄداے سٕنٛدِس لفظس یُس وعدٕ تٔمۍ کوٚر، تہٕ طے کٔرِو زِ یِم تھٲیِو تُہۍ پرٛٮ۪تھ ساتہٕ پانس برٛونٛہہ کنہِ، یُس زن تُہۍ یِمن کُن گرِ گرِ تہٕ فوراً وٕچھِو، کیازکہِ دُنیاہس منٛز چھُ سٮ۪ٹھاہ کینٛہہ سپدان واریاہ اپُز، یُس زن شیطان سٕنٛدِ دٔسۍ آو، یُس زن دٮ۪ماغس منٛز تہِ گژھِ، تی کران چھُ، پٔزۍ پٲٹھۍ چھُ تی کران سُہ۔ یُتھ زن حالاتن منٛز خۄدایس مُخالفت چھُ کران، یوٚدوَے أسۍ خۄداے سُنٛد ظہوٗر نظرِ تل تھاوو نہٕ، تہٕ اَسہِ روزِ نہٕ سُہ یاد زِ تُہنٛزِ زندگی منٛز گژھِ کم از کم اکھ مقصد، اکھ خواب تہٕ اکھ نظریہ آسُن۔ پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ پرٛٮ۪تھ وِزِ خدمت گٲری ہُنٛد آلو مُمکِن سپدان۔ تُہۍ چھِو فقط فرضی نِش مُچھِ یژھان سپدُن، شاید ہیٚکہِ نہٕ پنُن نظریہ ٲسِتھ۔ پان تہِ چھِ مےٚ کینٛہہ کتھٕ میجمٕژ، یِم نہٕ خۄداے سُنٛد لفظ چھِ مانان، تہٕ تُہۍ ٲسِو تِم بدلاونہِ یژھان۔ شاید ٲسِو تُہۍ شرارت کھسان تہٕ بدمزاج انسان، مگر تُہُنٛد نظریہ آسہِ سکوٗنس تہٕ راحس ہُنٛد۔ تہٕ زندگی ہُنٛد لطف تُلنہٕ خٲطرٕ ٲسِو پٔزۍ پٲٹھۍ تُہۍ کیٛاہ ٲسِو بنُن یژھان، ایکٹر یا ایکٹریس بنُن یژھان؟ شاید ٲسِو یا تہِ اکھ گلوکار یا اکھ تبلیغ کرن وول بنُن یژھان، کینٛہہ تہِ ٲسِو مشنری بنُن یژھان۔ پٔزۍ پٲٹھۍ خٲر، یہِ تہِ وۄمید چھِ زِ تُہۍ تہِ چھُ کانٛہہ مقصد زندگی منٛز تہٕ تُہۍ چھُو پنُن نظریہ پانس نظرِ تل تھاوُن، کیازکہِ نتہٕ چھُ شیطان خواب ژوٗرِ نِوان۔ سُہ چھُ پرٛٮ۪تھ ساتہٕ سٲنۍ خوابن پتہٕ آسان یا چھُ شُرِس وقتہٕ برونٛٹھٕے پٲدٕ کران، خۄداے سُنٛد انتظار کرنہٕ بدلہٕ پانے کینٛہہ نتہٕ کینٛہہ کران۔ کانٛہہ تہِ چھُ، کۭتیاہ چھِ یتھ وتہِ سۭتۍ اتفاق کران زِ واریاہ لٹہِ چھُ خۄداے سُنٛد انتظار کرُن تہِ اسہِ مُشکل سپدان۔ اتھ وجدس تہٕ اکھ مقرر وقتس۔ تہٕ یہِ چھُ پوٗرٕ سپدن وول، یہِ چھُ دھوکہٕ دِوان یا مویوٗس کران، مگر اتھ چھُ وقت لگان، اَوٕ کِنۍ پیٚیہِ رُکُن، کیازکہِ یہِ سپدِ، سُہ ڈلہِ نہٕ پننہِ وتہِ نِش۔ سُہ مقصد گژھِ مقرر وقتس پٮ۪ٹھ پوٗرٕ۔ مقرر وقتٕچ دلچسپ کتھ چھِ یہِ زِ امیُک چھُنہٕ پَے یہِ کسہِ یہِ پٲٹھۍ چھُ روحٲنی باسان، ہاوان چھُ یہِ وقتس پٮ۪ٹھ میلہِ۔ أسۍ چھِ مٲنِتھ خۄش زِ خۄداے سُنٛد لفظ چھُ میوٗلمُت اسہِ، مگر پزر چھُ یہِ زِ اسہِ چھُنہٕ وُنہِ تہِ سٮ۪ٹھاہ کینٛہہ معلوٗم، کیازکہِ خۄدایَن ووٚن نہٕ کر باغ، سون وقت تہِ چھُ تس تام۔ تُہۍ چھِو تسٕنٛز کرنہِ أکِس شُرِس پٮ۪ٹھ وٕچھنہِ یژھان یا خۄدایَس پٲٹھۍ یا ماجہِ پٲٹھۍ، کر بٲگۍ خۄدایہِ، کر بٲگۍ، کر بٲگۍ خۄدایہِ، ژٕ کر کرکھ کر بٲگۍ؟ بہٕ چھَس نہٕ مانان، کر بٲگۍ، یہِ کر، کر، کر بٲگۍ خۄداے، بہٕ چھَس نہٕ مانان۔ بہٕ چھَس نہٕ یہِ مانان، کر بٲگۍ یہِ فِکر مہٕ تھٲیِو، سوٗنٛچِو زِ انتظار کران کیُتھ ورتاو کٔرِو تُہۍ۔ کیٛاہ بِنا بیٚیہِ یہِ سارنٕے چھا روزِ؟ تۄہہِ کر میلہِ موقعہٕ، تَمِچ فِکر مہ کٔرِو۔ انتظار کرنہٕ وِزِ کیُتھ آسہِ تُہُنٛد ورتاو، سۄ فِکر کٔرِو۔ خۄداے یہِ تہِ کینٛہہ کران چھُ، تَتھ چھُ اکھ مقصد آسان۔ پٔزۍ پٲٹھۍ چھُ مقصد آسان یہِ سُہ کران چھُ۔ وٕچھِو، أمۍ سُنٛد من چھُ خۄش، آیت 8، تسُنٛد من چھُ سیوٚد، مگر اکھ پاک انسان چھُ بھروسہٕ کِنۍ زُوِتھ روزان۔ گمنڈی انسان چھُ پانے سورُے کینٛہہ کرُن یژھان زِ زن چھُ ناکار چھُ۔ اسہِ چھُ تِم حالات تہِ ییٚتٮ۪ن خۄداے چھُ ابراہیم تہٕ سارہ أکِس نیٚچوِ سُنٛد وعدٕ کران تہٕ اتھ اوس ضروٗرٕچ کھۄتہٕ زیادٕ وقت لگان۔ پتہٕ آو تِمن کیٛاہ تام دٮ۪ماغس منٛز، تِمو بنوو اکھ منصوٗبہٕ تہٕ اسماعیل آو۔ کُس آو؟ اسماعیل آو، یُس زن تِہنٛدِس جسمہٕ دٔسۍ بنیومُت اوس۔ سُہ اوس پاک فرمان نُمٲیدٕ۔ تہٕ ٲخرس آو اسحاق، اسماعیل۔ امیُک مطلب گوٚو لڑٲے کرن وول تہٕ اسحاقُک مطلب چھُ خوشی۔ تُہۍ ہیٚکِو اسہِ سۭتۍ روٗزِتھ یا تہِ لطف تُلِتھ تہٕ خۄش روٗزِتھ، نتہٕ پرٛٮ۪تھ ساتہٕ لڑان روٗزِتھ۔ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ؟ تُہۍ ہیٚکِو اسہِ سۭتۍ روٗزِتھ تہٕ خۄش روٗزِتھ، نتہٕ ہیٚکِو پرٛٮ۪تھ ساتہٕ لڑٲے کٔرِتھ تہٕ دُکھی روٗزِتھ۔ تَمیُک دارومدار چھُ تُہۍ کٔرِو سورُے پانے تہٕ نتہٕ کٔرِو خۄدایَس پٮ۪ٹھ انتظار تہٕ دِیِو خۄدایَس تہِ کرنہٕ، یہِ فقط خۄدایے یوت ہیٚکہِ کٔرِتھ۔ بایبل چھِ عبرانۍ 10 منٛز ونان زِ یوٚدوَے أسۍ کھوژان کِنۍ پوٚت ہٮ۪مو تہٕ تیٚلہِ چھُنہٕ خۄداے خۄش گژھان۔ یہِ چھُ یہِ تہِ صحیح وقتس پٮ۪ٹھ، تہٕ سُہ تہِ چھُنہٕ یہِ تہِ زِ یژھان زِ أسۍ گژھو ترٛاوٕنۍ، سُہ چھُ یژھان زِ أسۍ گژھو یا أسۍ گژھِ سیٚدِ وَتہِ پٮ۪ٹھ پکو۔ وۄنۍ چھُ مےٚ یقیٖن زِ ییٚتہِ چھِ تۄہہِ منٛز کینٛہہ لوٗکھ پٔزۍ پٲٹھۍ خاموش ؤریَس منٛز روٗزِتھ۔ یا تُہۍ سوٗنٛچتو زِ تُہۍ چھِو أکِس طوٗفانَس دوران ناوِ منٛز تہٕ تَتہِ چھُ عیٖسیٰ تہِ شۄنٛگِتھ تہٕ تۄہہِ چھُنہٕ سمجھی یِوان سُہ کیٛازِ چھُنہٕ تۄہہِ کینٛہہ وَنان۔ کینٛہہ ؤری پَتہٕ ٲسٕس بہٕ خۄدایَس کیٛاہ تام وَنان۔ کیٛاہ تام ٲسٕم خۄدایَس وَنان۔ مےٚ چھُ پَتہ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ بوٗز مےٚ نہٕ کِہیٖنۍ۔ پٔزۍ پٲٹھۍ زانان چھِ، تُہۍ چھِو نہٕ کِہیٖنۍ وَنان۔ کیٛاہ تام کہِ تُہۍ چھِو نہٕ کِہیٖنۍ وَنان تہٕ مےٚ آو مَنَس منٛز زِ کانٛہہ تہِ خبر نہ بوزنُک مطلب گوٚو اَکھ رٕژ خبر۔ پٔزۍ پٲٹھۍ مےٚ سوٗنٛچ خۄداے سُنٛد بجر چھُ یہِ بہٕ کران چھَس، تَتھ منٛز تھاو تم۔ یوٚدوَے سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ بوٗزُم نہٕ کِہیٖنۍ، خۄدایَس نِش تہِ ٲخری لَٹہِ بوٗزُم۔ آمیٖن۔ یوٚدوَے خۄداے کینٛہہ تہِ یژھِ، تہٕ سُہ ہیٚکہِ پانہٕ تہِ ؤنِتھ۔ خۄداے سُنٛد پرٛٮ۪تھ کانٛہہ مرد یا زنان چھُ تس سٕنٛدِس دربارس منٛز اہم کٲم کرن وول۔ یہِ چھُ مُقدس کِتابہِ منٛز درج یا یِمن پانہٕ چھِ زندگی منٛز بوٚڑ موقعہٕ میوٗل، تِمن تہِ پیوٚو لڑُن، یتھ بہٕ خاموش ؤری ونان چھَس، بہٕ بُلاونس۔ تمی ورٲے خۄداین منسٹری منٛز 1966 منٛز تہٕ رٮ۪تھ اوس شاید مارچ کہِ اپریلُک، تٔمۍ ڈول مےٚ پنُن اتھٕ اثر انداز طریقہٕ۔ فروریَس منٛز ییٚلہِ بہٕ تس علاوٕ ٲسٕس دِوان تہٕ اوس میون خۄدایس سۭتۍ اکھ مضبوٗط رشتہٕ۔ بہٕ ٲسٕس چرچ گژھان واجِنۍ اکھ مسیحی۔ بہٕ ٲسٕس نہٕ خۄدایس ٹھیٖک پٲٹھۍ زانان، کیٛازِکہِ خۄدایس زانُن تہٕ تسٕنٛدٮ۪ن لفظن پٮ۪ٹھ پکُن تہٕ تٔمۍ سُنٛد تجرُبہٕ سپدُن تہٕ تسُنٛد فرمان مانُن، اتھ چھِ فرق۔ مےٚ بوٗز پنُن گۄڈٕ نِچ تعلیٖم۔ تِمن دۄہن اوس اکھ باکس کیسٹ ٹیپ ریکارڈر آسان۔ پٔزۍ پٲٹھۍ اوس تِمن دۄہن اکھ باکس کیسٹ ٹیپ ریکارڈر آسان تہٕ تعلیٖم اوس ناو دوٚیمِس طرفس گژھُن۔ کیٛاہ اوس تِمن دۄہن اکھ باکس کیسٹ ٹیپ ریکارڈر آسان تہٕ تعلیٖم اوس ناو دوٚیمِس طرفہٕ گژھُن۔ تہٕ مےٚ اوس نہٕ کٲنٛسہِ تہِ أکِس لفظس پٮ۪ٹھ گھنٹس بولُن بوٗزمُت۔ پزر چھُ یہِ زِ گھنٹس تبلیغ کران اوسُم نہٕ بوٗزمُت۔ تعجب چھُ یہِ زِ گھنٹس روٗدۍ سٲری دلچسپی سان بوزان۔ خٲر، بستر تراوان تراوان آو مےٚ خۄداے سُنٛد آلو۔ دلچسپ کتھ چھِ یہِ زِ تُہۍ روٗزِو پننہِ کٲم کران تہٕ خۄداے یوٚدوَے یژھِ تہٕ سُہ ہیٚکہِ تۄہہِ ؤنِتھ۔ بہٕ ٲسٕس بستر تراوان، دوبارٕ ونہٕ زِ کۄس تام آواز بوٗزُم کِنہٕ کھٮ۪ن وُچھُم یا کِنہٕ وُجدس منٛز گٔیَس، مگر یہِ ہیٚکہِ سپدِتھ زِ دِلن زن دِژ گوٲہی۔ یۄس کتھ مےٚ سوٗنٛچ، سۄ کتھ زایہِ مےٚ برابر دِلس منٛز۔ اکہِ دۄہ ہیٚچھنٲونس بہٕ سٲرسٕے دُنیاہس منٛز لفظس منٛز تہٕ تعلیٖم دِنہٕ واجیٚنۍ اکھ بٔڑ منسٹری ٲس، پٔزۍ پٲٹھۍ ٲس اکہِ دۄہ یہِ سارنٕے ہیٚچھناون واجیٚنۍ دُنیاہس منٛز تعلیٖم دِنہٕ واجیٚنۍ اکھ بٔڑ منسٹری لوٗکن ہٕنٛدِ خٲطرٕ خۄداے سٕنٛز تعلیٖم دِنۍ۔ خۄداے سٕنٛز، وۄنۍ ونہٕ بہٕ تتھ پٮ۪ٹھ از تام۔ کیٛاہ ونو بہٕ وۄنۍ، تنہٕ پٮ۪ٹھ از تام واریاہ، واریاہ ؤری گٔے تہٕ سُہ ارمان روٗد مےٚ دِلسٕے منٛز پٔزۍ پٲٹھۍ۔ تہٕ وۄنۍ کیٛاہ ونو بہٕ تۄہہِ، تِمو دۄہو پٮ۪ٹھ روٗد مےٚ یہِ ارمان دِلسٕے منٛز، یوٚدوَے چاہت مضبوٗط آسہِ تہٕ أسۍ ہٮ۪کو کینٛہہ تہِ کٔرِتھ۔ خٲر، میانہِ دٔسۍ آیہِ نہٕ یہِ یا تہٕ ہُہ سپدِ نہٕ ہرگز، یوٚدوَے صاف گرٕچ چاہت مضبوٗط آسہِ تہٕ تُہۍ کٔرِو سُہ صاف۔ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ، بہٕ ہٮ۪کہٕ ہُہ کٔرِتھ۔ یہِ گوٚو بُتھ پھِرُن، بہٕ چھَس نہٕ کانٛہہ تہِ پریشان یژھان کرُن۔ مگر یوٚدوَے صحیح رِزایت کرنٕچ چاہت آسہِ تہٕ تُہۍ ہیٚکِو کٔرِتھ۔ یوٚدوَے تۄہہِ پنُن پان صحت مند آسہِ تھاوُن تہٕ خوٗبصوٗرتی چھِو یژھان تہٕ تہِ ہیٚکِو کٔرِتھ۔ پٔزۍ پٲٹھۍ بہانہٕ بناوُن چھُ ترٛاوُن ہمیشہِ۔ کیٛازِکہِ بہانہٕ چھِ اَسہِ ہمیشہِ أکسٕے پہاڑس پٮ۪ٹھ دورناوان۔ حٲرانگی چھِ زِ چاہت کوٚتام چھِ انان یِمن 30 ؤرین کتھ مقامس پٮ۪ٹھ۔ خٲر، مےٚ چھُ یہِ سوٗنٛچمُت زِ سورسٕے یوٗت جلد تہٕ فوراً یِمن سفر کرن واجیٚنۍ منسٹری۔ مگر پزر چھُ یہِ زِ 5 ؤرین چھُ مےٚ 20، 25 شخصن گرِ بایبلٕچ تعلیٖم دِژمٕژ۔ پٔزۍ پٲٹھۍ چھِ مےٚ 20 تہٕ 25 ؤرین 20-25 شخصن گری بائبلٕچ تعلیٖم دِژمٕژ منسٹری ہٕنٛز، تہٕ پزر چھُ یہِ زِ مےٚ دِژ تِمن گری بائبلٕچ تعلیٖم، تہٕ سوٗنٛچُم زِ خۄداے ہاوِ امہِ قۄربٲنی خٲطرٕ مٲلی طور کانٛہہ کمال۔ تۄہہِ پتہٕ تہِ پیٚیوٕ سارنٕے خٲطرٕ 6 ؤرین تام خۄدایس پٮ۪ٹھ بھروسہٕ تھاوُن۔ سٲنۍ خرچ باپتھ اوس اسہِ پرٛٮ۪تھ رٮ۪تہٕ کانٛہہ کمال ضروٗرت۔ مےٚ ووٚن 1 یا 2 ہفتہٕ، مےٚ ووٚن 6 ؤری، تہٕ تیُتھ وقت تہِ آو یُس نہٕ سمجھٕے اوس یِوان۔ مےٚ سوٗنٛچ، خٲر، تۄہہِ بُلٲوہس بہٕ تہٕ بہٕ چھَس اَس قۄربٲنی دِوان، تہٕ تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ اَتھٕ روٚٹ کران؟ کیٛازِ چھِو نہٕ تُہۍ اَتھٕ روٚٹ کران؟ بہٕ ٲسٕس وَدنہِ لگان، نہ ہٲرِتھ ٲسٕس بیٚہان، تہٕ پتہٕ ٲسٕس تھوٚد ؤتھِتھ دُبارٕ کران۔ مےٚ اوس احساس زِ لفظ ہیٚچھنہٕ خٲطرٕ یُتھ نہٕ بہٕ ٲسٕس کھولہٕ، تہٕ مےٚ کوٚر خۄدایَن مرہم۔ زانان چھِو، مرہم یوٚدوَے تۄہہِ میلہِ، تہٕ پرٛٮ۪تھ کینٛہہ کرُن چھُ آسان سپدان۔ تہٕ سُہ وَنہِ مےٚ، یہِ کر؟ زانان چھِو، مرہم یوٚدوَے نہٕ تۄہہِ میلہِ، تہٕ پرٛٮ۪تھ کینٛہہ کرُن چھُ آسان سپدان۔ تبلیغ کرُن چھُنہٕ مےٚ زانٛہہ تہِ ہیٚچھمُت، کانٛہہ ٹریننگ چھَم نہٕ کٔرمٕژ تہٕ نہ چھُم کٲنٛسہِ ہیٚچھنومُت زِ کِتھ پٲٹھۍ کرٕ۔ بہٕ یژھٕ وَنُن زِ میٛانہِ ٲس کھولنہٕ سۭتۍ سۭتۍ اوس خۄداے سُنٛد نذرانہٕ میٛانہِ دٔسۍ کٲم کران، تہٕ یہِ ٲس میٛانہِ خٲطرٕ حٲرٲنگی ہٕنٛز کتھ، پٔزۍ پٲٹھۍ ٲس حٲرٲنگی ہٕنٛز کتھ میٛانہِ خٲطرٕ۔ 5 ؤرین، نہ کہِ 5 دۄہن، 5 ؤرین تام روٗزٕس بہٕ دۄن بٲژن بائبل پرناوان۔ تمہِ خٲطرٕ میوٗل نہٕ کانٛہہ تہِ پونٛسہٕ مےٚ۔ تِہنٛدِ نیرنہٕ پتہٕ اوس نہٕ گرٕ صفٲیی باپتھ کانٛہہ آسان۔ لوٗکن میوٗل موقعہٕ وورٕ وورٕ کرنُک تہٕ شکایت کرنُک، مگر مُقدس کِتاب پرنہِ ٲسۍ تِم یِوان تہٕ بہٕ ٲسٕس تعلیٖم دِوان۔ 5 ؤرِیو پتہٕ ووٚن خۄداین، "وٕچھِو، بہٕ کرٕ کینٛہہ نوٚو۔" تہٕ تٔمۍ سوٗنٛچ پٔزۍ پٲٹھۍ، "اوہ، یوٚدوَے کیٛاہ کر؟ اوہ، اوہ، یہِ اندے کتھ۔" خٲر، أکِس ؤرِیَس روٗزٕس بہٕ بِہِتھ، زَن سوزیو اکھ خان خۄدایَن، ییٚلہِ زَن مےٚ کوٚر نہٕ کِہیٖنۍ تہٕ بہٕ گٔیَس پریشان۔ تہٕ تَتھ ؤرِیَس منٛز دیُت مےٚ شیطانَن بھروسہٕ زِ بہٕ گژھٕ منسٹری ترٛٲوِتھ أکِس عام زنانہِ ہٕنٛدۍ پٲٹھۍ زِندگی زُوٕنۍ۔ میٛانہِ ہمسایہِ بایہِ یۄس بہٕ سِلٲے ہیٚچھنٲونَس۔ تٔمۍ یۄس بہٕ سِلٲے ہیٚچھنٲونَس تہٕ مےٚ کٔر ڈیوس سۭتۍ گرِ کِس کچن گارڈنس منٛز ٹماٹر وۄپداونہٕ خٲطرٕ کتھ۔ تہٕ بہٕ گٔیَس ٹماٹر بنٛد ڈبہٕ بناونہِ تہٕ خانٛدرٕ سۭتۍ پلو سُونہِ۔ تہٕ سُہ پوٗرٕ ؤری درٛاو پٔنٛدۍ، ٹماٹرن تہٕ پلون گٔیم نفرت۔ مےٚ سُو ڈیو سٕنٛدِ باپتھ ہاف پینٹ تہٕ سُونہٕ پتہٕ گژھِ یِژھ حالت زِ پینٹ کھۄتہٕ زیٖٹھ گٔے تتھٕکۍ چندٕ پٔزۍ پٲٹھۍ۔ ییٚمہِ پتہٕ تۄہہِ مرہم چھُو سپُدمُت، سُہ ترٛٲوِتھ، کیٛازِکہِ تُہۍ تہِ کران ییٚمہِ خٲطرٕ نہٕ تۄہہِ مرہم چھُو سپُدمُت۔ ٹماٹر ژارنُک وقت ووت، کین کرنٕچ مشیٖن ٲس مےٚ راتھ کیُتھ آسہِ کِہیٖنۍ، کیٛازِکہِ ٹماٹر ٲسۍ کرٛہٕنۍ گٔمٕتۍ تہٕ کیٚمۍ ٲسۍ تِمن لٔگمٕتۍ۔ تہٕ میٲنۍ ٹماٹر گٔے خراب تہٕ مےٚ دیُت زٕ گرِ ترٛٲوِتھ ہمسایہِ بٲے آلو تہٕ ووٚنمس زِ مےٚ گٔے ٹماٹر خراب۔ تِمن لوٚگ کیٚم، سۄ درٛاے دوران دوران نٮ۪بر تہٕ ووٚننم، "میٲنۍ ٹماٹر چھِ ٹھیٖک، تِمن گوٚو نہٕ کِہیٖنۍ۔" مےٚ کھوٚت خۄدایس پٮ۪ٹھ شرارت، "خۄداے، ژےٚ کیٛازِ بچٲوِتھ نہٕ میٲنۍ ٹماٹر؟ کیٛازِ بچٲوِتھ نہٕ چٲنۍ میٲنۍ ٹماٹر؟" تۄہہِ ووٚن، "چٲنۍ ٹماٹر بچاوٕنۍ چھَنہٕ میٲنۍ ذِمہٕ دٲری، مےٚ ووٚنمَے نہٕ ژےٚ ٹماٹر وۄپداونہِ۔" تہٕ سُہ سورُے ؤری اوس یُتھ تہٕ مےٚ سوٗنٛچ، کِہیٖنۍ چھُنہٕ سپدان، مگر کِہیٖنۍ چھُنہٕ سپدان، کِہیٖنۍ چھُنہٕ سپدان۔ تہٕ مگر زانان چھِو، کیٛازِکہِ تَمہِ ورٲے اوس نہٕ مےٚ ہیٚچھمُت زِ دوٚیمِس مٔنزلَس تام واتنہٕ باپتھ اوس مےٚ ہیٚچھُن، مےٚ اوس نہٕ دوٚیمِس سۭتۍ برابری کرٕنۍ تہٕ یہِ اوس نہٕ محسوٗس کرُن زِ مےٚ گژھِ پنٕنۍ بدلہٕ بیٚیہِ کانٛہہ آسُن۔ کینٛہہ تہِ ٲسۍتن، مےٚ تہِ ٲسۍتن عام سونٛچ تھاوٕنۍ۔ مےٚ اوس خۄدایس پتہٕ روزُن تہٕ خۄدایہِ سۭتۍ رضامندی کِنۍ بنہٕ ہا بہٕ بدلہٕ۔ خۄدایَن کوٚر تتھ ؤرۍیَس تام تیوٗت، مگر میٛانہِ حالس خٲطرٕ کوٚرُن نہٕ کِہیٖنۍ۔ یوٚدوَے تُہۍ سونٛچان چھِو زِ تُہٕنٛز زِندگی منٛز چھُنہٕ کِہیٖنۍ سپدان، کیٛازِکہِ تُہۍ چھِو شاید پانس أنٛدۍ پٔکۍ وٕچھان، مگر یہِ تۄہہِ اندر چھُ سپدان، تتھ کُن گژھِ وٕچھُن۔ خاموش ؤرین منٛز تُہُنٛد ورتاو کرِ تُہنٛدِ مستقبلُک فٲصلہٕ۔ تُہۍ بُلاونس پٮ۪ٹھ دِیِو تُہۍ جواب، یہِ چھُنہٕ ضروٗری کینٛہہ آیہِ بُلاونہٕ۔ کینٛہہ چھِ ژارنہٕ یِوان۔ پٔزۍ پٲٹھۍ چھِ کینٛہہ بُلاونہٕ آمٕتۍ تہٕ کینٛہہ ژارنہٕ یِوان۔ تَمیُک قۭمَتھ چھُ پٮ۪وان دیُن۔ سارنٕے چھِنہٕ چُکاونٕچ مرضی۔ عیسیٰ ہن چُکوو قۭمَتھ۔ کیٛاہ چُکوو؟ عیسیٰ ہن چُکوو قۭمَتھ سانہِ رٕژرٕ خٲطرٕ یوٚدوَے أسۍ خۄداے سُنٛد مرہم یژھو، پٔزۍ پٲٹھۍ اگر أسۍ خۄداے سُنٛد مرہم یژھو، یُس زن سانہِ زندگی منٛز چھُ، تسٕنٛز ذاتِ پاکٕچ موجوٗدگی چھِ، تہٕ تیٚلہِ پیٚیہِ قۭمتھ چُکاوُن اَسہِ۔ تۄہہِ پیٚیہِ الگ طریٖقہٕ زُوُن۔ تِتھ پٲٹھۍ نہٕ یِتھ پٲٹھۍ تُہۍ زُوان چھِو، تہٕ خۄدایَس پیٚیہِ تۄہہِ ہیٚچھناوُن، تہٕ تِمو منٛز ہیٚکِو نہٕ تُہۍ واریاہ کَتھٕ اجلاسَس منٛز ہیٚچھنٲوِتھ، تہٕ نہ ہیٚکِو کُنہِ کالجَس منٛز ہیٚچھنٲوِتھ۔ تُہۍ چھِو خۄدایَس نِش ہیٚچھِنۍ، فقط تٔمِس نِش۔ مےٚ چھِ زِندگی ہٕنٛز مۄلوُن سبق خۄدایَس نِش کِران دُکانَس پٮ۪ٹھ ہیٚچھمٕتۍ۔ مےٚ چھُنہٕ وۄنۍ تَمہِ خٲطرٕ وقت، مگر خۄداے ییٚتہِ تہِ چھُ، سُہ ہیٚچھناوِ تۄہہِ۔ عیسیٰ سٕنٛدِ خاموشی ہٕنٛدۍ ؤری ٲسۍ لوٗکا 2:21، یہِ پٔزۍ پٲٹھۍ 2:21۔ یُتھُے 8 دۄہ پوٗرٕ گٔے تہٕ تٔمۍ سٕنٛزِ ختنُک وقت آو تہٕ تسُنٛد ناو آو عیسیٰ ہس تھاونہٕ، یُس زن تسٕنٛدِ ڈمب لگنہٕ برٛونٛہہ اوس فرشتن ووٚنمُت۔ پٔزۍ پٲٹھۍ۔ ییٚلہِ زن موسیٰ سٕنٛدِ قونوٗن مُطٲبِق تٔمۍ سٕنٛدۍ صاف سپدنٕکۍ دۄہ پوٗرٕ گٔے تہٕ سُہ نیوٗ تِمو یروشلم، یُس زن تس خۄدایس برٛونٛہہ کنہِ انہن۔ عیسیٰ ہس اوس 8 دۄہن ہُنٛد تمہِ ساتہٕ۔ سُہ اوس 8 دۄہن ہُنٛد تمہِ ساتہٕ، یوٚدوَے تُہۍ 39مہِ آیات وٕچھِو۔ سۄ کیٛاہ چھِ ونان، یۄس زن ونان چھِ، ییٚلہِ زن خۄداے سُنٛد قونوٗن مُطٲبِق سورُے کینٛہہ سپُد، تہٕ تِم گٔے واپس گلیلی۔ بہٕ چھَس لوٗکا 2:39 آیات 40 ونان۔ تہٕ شروٗع گوٚو بوٚڑ گژھان تہٕ گاڈٕ جار سۭتۍ بٔرِتھ تہٕ خۄداے سٕنٛدِ رحم و کرم۔ یِتھ پٲٹھۍ چھِ أسۍ 8 دۄہن ہٕنٛدِس عیسیٰ ہس وٕچھان۔ یِتھ کٔنۍ چھِ أسۍ پٔزۍ پٲٹھۍ 8 دۄہن ہُنٛد عیسیٰ وٕچھان۔ دلچسپ کتھ چھِ یہِ زِ تس سٕنٛدِس 12 وُہُر واتنس تام چھنہٕ اَسہِ آیات تہِ مُقدس کِتابہِ منٛز نظرِ گژھان۔ مُقدس کِتاب چھِ بڑٕ یُتُے ونان۔ یِہوٚے چھُ بایبل ونان۔ سُہ بڑیو بڑنُک تکلیف، سُہ گوٚو پرٛٮ۪تھ رنٛگہٕ بوٚڑ، عقلہِ کِنۍ بوٚڑ۔ پٔزۍ پٲٹھۍ، آوُچ۔ سُہ گوٚو تکلیفس منٛز بوٚڑ۔ پرٛٮ۪تھ رنٛگہٕ بوٚڑ، عقلہِ کِنۍ بوٚڑ، قدٕ کِنۍ بوٚڑ، روحٲنی قوت کِنۍ بوٚڑ۔ سُہ گوٚو خۄداے سٕنٛدِ رحم و کرمہٕ کِنۍ بوٚڑ تہٕ اِنسانس سۭتۍ بوٚڑ بوٚڑ۔ ییٚلہِ سُہ 12 وُہُر ووت تہٕ آیت 42، تِم گٔے پننہِ رٮ۪وٲیِچ مُطٲبِق یروشلم، تہٕ ییٚلہِ سُہ تِم دۄہ پوٗرٕ گٔژھِتھ واپس پھیوٗر تہٕ سُہ لڑکہٕ عیسیٰ روٗد یروشلمس منٛزٕے تہٕ اوس نہٕ تِہنٛدِس مٲلِس ماجہِ معلوٗم۔ تِمو کوٚر 3 دۄہن ہُنٛد پڑاو پوٗرٕ۔ ییٚلہِ تِمن گرٕ واپس یِنہٕ وقتہٕ لوٚگ پتہ زِ عیسیٰ چھُنہٕ تِمن سۭتۍ، کٲنٛسہِ تہِ مٲلِس ماجہِ ہٕنٛدۍ پٲٹھۍ پریشان گٔژھِتھ درٛاے تِم تس واپس ژھانٛڈنہِ۔ تہٕ ییٚلہِ تس میٖلۍ، تٔمۍ ووٚننکھ آیت 46، تہٕ تٔمۍ ووٚننکھ آیت 46، 3 دۄہو پتہٕ وٕچھ تِمو سُہ أکِس عبادت گاہ کِس مٲدانس منٛز وۄستادن سۭتۍ بِہِتھ، تِہنٛز کتھ بوزان تہٕ تِمن سوال پرژھان، تہٕ تٔمۍ سٕنٛز کتھ بوزن وٲلۍ گٔے تسٕنٛز ٲکن تہٕ تسٕنٛدٮ۪ن جواب بوٗزِتھ حٲرتس۔ تسٕنٛزِ زندگی منٛز اوس خۄداے سُنٛد دخل گۄڈے، تسٕنٛز عقل تہٕ تسٕنٛز جواب بوٗزِتھ۔ ییٚلہِ تِم حٲران گٔے تہٕ تٔمۍ سٕنٛز ماجہِ ووٚن، "ہا گوٚبرا، ژےٚ پیٚیی کیٛازِ کہِ کوٚرُتھ یہِ ورتاو اَسہِ سۭتۍ؟ ژےٚ کیٛازِ کوٚرُتھ یُتھ ورتاو؟ وُچھ، چون مول تہٕ بہٕ کۭژاہ پریشٲنی سۭتۍ ٲسٕس ژےٚ ژھانٛڈان۔" تٔمۍ ووٚن تِمن، کیٛاہ ووٚننکھ؟ "تُہۍ کیٛازِ ٲسوٕ مےٚ ژھانٛڈان؟ مےٚ کیٛاہ چھُمو ووٚنمُت زِ تۄہہِ اوس ضروٗری پننِس مٲلۍ سٕنٛدِس گرس منٛز واتُن؟ پٔزۍ پٲٹھۍ اوس مےٚ توٚت واتُن۔ مےٚ ننہِ امہِ کھۄتہٕ تہِ دلچسپ کتھ تہٕ تسُنٛد مٲلۍ سٕنٛدِ کارٕبارس منٛز شٲمِل گژھنُک وق اوس نہٕ وُنہِ ووتمُت تہٕ تِمو نیوٗ سُہ گرٕ۔" تہٕ تتہِ روٗد سُہ 12 ؤرین تہٕ مُقدس کِتاب چھِ ونان سُہ گوٚو بوٚڑ گژھان تہٕ یِمن کامٮ۪ن ہُنٛد تۄہہِ یقیٖن چھُ، تِمن کامٮ۪ن کرنس منٛز چھُ کانٛہہ تہِ گۄناہ تہٕ ییٚمہِ دٔسۍ خۄداے سٕنٛز رضامندی آسہِ تۄہہِ کٲم کرناونٕچ تہٕ تُہۍ گٔژھِو تیُتھ خۄش، مگر خبردار چھُو، تُہۍ چھِو جسمٲنی طور سۄ کٲم خۄداے سٕنٛدِ وقتہٕ برونٛٹھٕے کرٕنۍ بیان۔ بہٕ کیٛاہ چھَسو ونان؟ کیٛاہ چھَس ونان، کٲنٛسہِ آوا سمجھ یہِ؟ تہٕ وقتہٕ برونٛٹھٕے پٲدٕ گژھُن چھُ سہل۔ یا گٔژھِو تُہۍ یوٗت موج زِ تُہۍ چھُنہٕ سورُے ترٛٲوِتھ تہٕ مٲنِو ہار۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یَژھان۔ ہار ماننہٕ خٲطرٕ چھَنہٕ کُنہِ تہِ حٲرٲنی ہٕنٛز ضروٗرت۔ تُہٕنٛزِ زِندگی منٛز چھُ ذاتِ پاکُک قوت یۄس تۄہہِ یِژھ کامہِ چھِو کرناوان، یِم زن عام لوٗکھ ہٮ۪کن نہٕ کٔرِتھ۔ شاید ما آسو تۄہہِ یہِ سورُے گُدرن پتہٕ بوزنہٕ خٲطرٕ تیار زِ زن چھُ بہٕ بوزان چھَس تِمن دۄہن لفظن منٛز، سُہ گوٚو بوٚڑ۔ مگر بہٕ چھَس سُہ تکلیف زانان 8 ؤرین تہٕ 12 ؤرین ہُنٛد، تہٕ 12 ؤرین ہُنٛد انتظار۔ بہٕ ہٮ۪کہٕ سوٗنٛچِتھ زِ کِتھ پٲٹھۍ اوس یژھان پننِس مٲلِس باپارس منٛز مدد کرُن۔ وۄنۍ وٕچھِو آیت 51۔ وٕچھِو آیت 51۔ پتہٕ گوٚو سُہ تِمن سۭتۍ تہٕ ووت ناصرت۔ یہِ چھُ مےٚ خۄش کران تہٕ روٗد تِمن تابع۔ وٕچھِو، اَسہِ منٛز چھُ کینٛژن تابعدار روزُن ہیٚچھُن پٮ۪وان، ییٚلہِ زن خۄداے اَسہِ کٲنٛسہِ دوٚیمِس پٮ۪ٹھ حق جتاونہٕ دِوان چھُ، ہمیشہٕ خٲطرٕ چھُ حق جتاونہٕ دِوان۔ پٔکِو وۄنۍ بہٕ یوٚت تہِ یِتھ تۄہہِ سۭتۍ کتھ، کیازکہِ فقط بہٕ تۄہی سمجھان۔ آز کل چھِ بغاوت ہُنٛد مسلہٕ دُنیاہس منٛز ساروی کھۄتہٕ بوٚڑ مسلہٕ۔ مطلب زِ کانٛہہ تہِ چھُنہٕ یژھان زِ دوٚیِم گوٚژھ کینٛہہ وَنُن، سٲری چھِ یژھان پننہِ طریٖقہٕ کٲم کرٕنۍ، تِمن گوٚژھ پنُن کاروبار آسُن تہٕ تِم چھِ یژھان پنٕنۍ زندگی زُوٕنۍ، پننہِ طریٖقہٕ کرہن کٲم، یۄس تِم یژھہن پننہِ مرضی تہٕ تہِ بیٚیہِ سٕنٛز مرضی ہٕنٛدۍ پلو لاگہن نہٕ، کانٛہہ قونوٗن نہٕ، کانٛہہ قٲیدٕ نہٕ۔ مےٚ کیٛاہ چھُ کرُن یہِ ہیٚچھناوُن؟ مےٚ پتہٕ چھِو یژھان جان وقت تہٕ روحٲنی بنُن۔ خٲر زانان چھِو، یُس اولادن آزاد کوٚر، سُہ روزِ آزاد۔ مےٚ چھِ فقط فرشتہٕ وتھ ہاوان۔ نہ، یوٚدوَے ذاتِ پاک آسہِ ہدایت دِوان، تیٚلہِ گوٚو یِہوٚے یہِ دوٚیمہِ سٕنٛدِ حساب بوٚڑ گژھُن۔ اَسہِ چھُ یوٗت بوٚڑ گژھُن زِ أسۍ گژھو پننٮ۪ن حکمتہِ ہٕنٛز کتھ مانٕنۍ۔ أسۍ یوٚدوَے تہِ کرو تہِ نہٕ یا مانو نہٕ تِہُنٛد تہٕ گۄناہس مُتعلق چھَس نہٕ ونان۔ اَسہِ پزِ آسٲنی سان جان طریٖقہٕ پٲٹھۍ کرُن۔ أکِس مِنٹس ٹھٔہرِو، کتھ ونُن تہٕ اَن تِم ژوٗرِ کرو نہٕ، پٔزۍ پٲٹھۍ کرو نہٕ تِم ژوٗرِ کتھٕ زٕہٕنۍ تہِ۔ بہٕ چھَس وۄنۍ سونٛچان زِ بہٕ بیٚہمہٕ ماجہِ ہِنٛدِ پٲٹھۍ سمجھاوو سٲری۔ وٕچھِو، خۄدایَن کٔر بیٛاکھ کٲم میٛانہِ منسٹری ہِنٛدِ طرفہٕ۔ مےٚ کٔر شہرکِس دوٚیمِس چرچَس منٛز کٲم، سُہ اوس نوٚو چرچ۔ تیٚلہِ ٲسٕس بہٕ 36 ؤرِش تہٕ تَمہِ چرچُک پادٕرۍ اوس 27 وُہُر نوجوان۔ تہٕ 27 تہٕ 36 ؤری کہِ وٲنٛسہِ منٛز چھُ ایٖماندٲری سان کانٛہہ تہِ عام پٲٹھۍ زیادٕ کینٛہہ ہیٚچھان، کیٛازِکہِ تُہۍ چھِو زانان آسان، مگر تُہۍ چھِو کِہیٖنۍ زانان آسان۔ تہٕ بہٕ ٲسٕس ییٚتہِ بُتھِس پٮ۪ٹھ جواب دِنہٕ بجن زنان، یۄس زن خۄدایَس چرچ واتناوان ٲس، تہٕ سُہ نوجوان، یۄس مےٚ ہِش شخصیت ٲس، تہٕ یوٗت ونہٕ زِ سٲنۍ أنۍ بنہٕ روٗز سٮ۪ٹھاہ کالس تام چلان۔ مگر تٔمۍ تہٕ تس خاندارنہِ کوٚر دۄیہِ خٲر، تہٕ بہٕ کرنٲونس مُقدس کِتابہِ ہُنٛد ریاض، ییٚمیُک تعداد پرٛٮ۪تھ ہفتہٕ 400 گٔے۔ اَمہِ پتہٕ ہیٚچھنٲونس بہٕ أکِس ریڈیو سٹیشنس پٮ۪ٹھ یِنۍ، تہٕ آیس 5 وٕہٕرۍ وۄنۍ۔ خۄدایَن ووٚن سُہ وقت گژھُن شُمال، جنوٗب، مشرق تہٕ مغرب، تہٕ تَمہِ پتہٕ بنے تواریٖخ زِ ٲٹھ ریڈیو سٹیشن بنے تہٕ 650 تہٕ آیہِ أسۍ ہفتہٕ وار ٹی وی یَس پروگرام دِوان، تہٕ یہِ روٗد چلوُن۔ تہٕ آز چھَس ییٚتہِ نَس بہٕ 35 ؤرِیو پتہٕ، مگر یہِ ہٮ۪کو نہٕ ؤنِتھ زِ یہِ وقت پرٛاونہٕ خٲطرٕ کیٛاہ پٮ۪وان مےٚ کرُن، تہٕ بِہِتھ چھُ وَنُن سہل کتھے نا خٲر کاش۔ پٔزۍ پٲٹھۍ چھُ یہِ وَنُن، کاش جویسٕچ منسٹری آسہِ ہے مےٚ نِش۔ منٛگنہٕ سۭتۍ چھُنہٕ کِہیٖنۍ اَندان، خٲر کاش بہٕ تہِ آسہٕ ہا تَس زَنان یۄس 60% فیٹ چھُ۔ وٕچھِو، کاش کُنہِ ساتہٕ تَتھ مِس ؤری منٛز ٲسٕس بہٕ ہارڈ ایمایرس ہیوٗ خوٗبصوٗرت باسان۔ خٲر، تس تہٕ میٖجِس نہٕ بہٕ سونٛچنہٕ سۭتی۔ تس وٲتۍ 50 ؤری کثرت کران تہٕ صحیح خواب۔ سُہ چھُ خۄش، سُہ چھُنہٕ کٲم کران، سُہ چھُ لُکن خٲطرٕ دۄیہِ خٲر کران۔ خۄداے سٕنٛدِ وننہٕ مُطٲبِق ؤسِو تُہۍ خوٗبصوٗرت تہٕ کم وٲنٛسہِ ہٕنٛدۍ۔ اکھ کتھ یۄس مےٚ ہیٚچھِنۍ پیٚیہِ زِ ٹھیٖک رویہِ سۭتۍ کِتھ پٲٹھۍ یِم حکمران ہٕنٛدِس کنٹرولس منٛز چھِ۔ ییٚلہِ زن مےٚ اوس نہٕ باسان زِ مےٚ کیٛاہ سورُے صحیح وننہٕ آمُت، حالانکہِ مےٚ اوس نہٕ باسان زِ مےٚ سۭتۍ چھُ انصاف سپُدمُت، تہٕ مےٚ پیوٚو یہِ اسوُن بُتھ تھاوُن، نتہٕ سۭتۍ ہیٚچھُن، دِلس منٛز اکھ زبر وتیٖر تھٲوِتھ، تہٕ پیوٚم ہیٚچھُن زِ کٲنٛسہِ سۭتۍ تہِ چھُنہٕ بُتھ پھِرُن تہٕ کتھ کرٕنۍ۔ مےٚ چھُنہٕ باسان زِ تۄہہِ سمجھٲوٕ مےٚ کتھ، نتہٕ چھُ برٛونٛہہ پکُن بیکار۔ پٔزۍ پٲٹھۍ چھُ مےٚ باسان تۄہہِ سمجھوو، نتہٕ چھُ یہِ ونُن میون سورُے بیکار، سٮ۪ٹھاہ بیکار۔ تۄہہِ منٛز کۭتیاہ چھِ حٲکمن ہٕنٛدِس کنٹرولس منٛز؟ کھۄر ہیوٚر کُن وٕچھِو، تُہۍ چھِو خراب ورتاو پتہٕ تہِ ٹِکِتھ۔ بہٕ چھَس وَنان زِ یِتھ پٲٹھۍ کیٛاہ ہیٚچھنٲوِو تُہۍ خۄداے حٲکِم بٔنِتھ بُرٕ سلوٗک سپدن پٮ۪ٹھ کیُتھ سپدِ تۄہہِ محسوٗس؟ تہٕ پتہٕ کٔرِو نہٕ تُہۍ تِمن سۭتۍ تہِ یُتھ خراب ورتاو، زٕہٕنۍ کٔرِو نہٕ کٲنٛسہِ سۭتۍ تہِ خراب ورتاو۔ تۄہہِ وَنو کینٛہہ سرپرائز؟ خۄداے چھُ معلوٗم زِ سُہ کیٛاہ چھُ کران پٔزۍ پٲٹھۍ۔ بہٕ چھَس تۄہہِ تسلا دیُن یژھان زِ پننہِ مستقبل خٲطرٕ مہ ترٛٲیِو پنٕنۍ خواب، وۄمید تہٕ نظریہِ۔ اگر یہِ تۄہہِ تُہنٛزِ وۄمید کھۄتہٕ زیادٕ کالس انتظار تہِ پیٚیہِ کرُن، یقین کٔرِو زِ خۄداے چھُ تُہنٛزِ زندگی منٛز کٲم کران، صحیح وقتس پٮ۪ٹھ وُزناوان چھُ تۄہہِ۔ تۄہہِ نیرِن یہِ دۄہ جان، خۄداے دِیِو تۄہہِ دۄیہِ خٲر تہٕ تُہۍ بٔنِو دۄیہِ خٲر تٔمۍ سُنٛد۔ پٔزۍ پٲٹھۍ سُہ چھُ تۄہہِ لول بران، دۄہ نیرنو رُت آز۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔